بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُو تۄہہِ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔوۍ چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ ہوٚکھ ہاکھ تہٕ ٲلوٕ، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کَرٕ تہٕ کَرو أزِچ ریسِپی سٹارٹ۔ ریسِپی بَناونہٕ خٲطرٕ چھُ اَسہِ ییٚتٮ۪ن نیُمُت ہوٚکھ ہاکھ۔ یہِ کَرہون گۄڈٕنٮ۪تھ أسۍ اَصٕل پٲٹھۍ صاف۔ ہاکھ مۄکلو أسۍ اَصٕل پٲٹھۍ صاف کٔرِتھ۔ اَمہِ پَتہٕ نی وۄنۍ أسۍ ییٚتٮ۪ن ٲلوٕ، یِمَن تُلو أسۍ یہِ دٮ۪ل تھوٚد۔ دٮ۪ل تھوٚد تُلِتھ کَرو وۄنۍ أسۍ یِمَن لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ بیٚیہِ چھِ اَسہِ ییٚتٮ۪ن نِمٕتۍ ٹماٹر، یِمَن تہِ کَرو نیُک نیُک۔ بیٚیہِ چھِ اَسہِ نِمٕتۍ کینٛہہ نیٖلۍ مرژٕوانٛگن، یِمَن تہِ کَرو أسۍ نیُک نیُک۔ وۄنۍ تھوٚو اَسہِ ییٚتٮ۪ن دانَس پٮ۪ٹھ پریشر، اَتھ منٛز ترٛاوو وۄنۍ أسۍ آب۔ وۄنۍ چھُ اَسہِ تیٖتِس کالَس پیٛارُن، ییٖتِس کالَس آب گرم گژھِ۔ تُہۍ ہیٚکِو وٕچھِتھ، آب چھُ ییٚتٮ۪ن گرم گوٚمُت۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ یہِ ہوٚکھ ہاکھ أتھۍ منٛز۔ یہِ کَرو وۄنۍ أسۍ اَصٕل پٲٹھۍ ہاکھ آبَس منٛز کَوَر۔ وۄنۍ کَرو أسۍ ییٚتٮ۪ن لِڈ بنٛد، دِمہوس زٕ ٹُو ترٛےٚ وِسلہٕ، ییٖتِس کالَس یہِ ہاکھ سافٹ گژھِ۔ ترٛےٚ وِسلہٕ بعد والو وۄنۍ أسۍ پریشر دان پٮ۪ٹھ بۄن۔ ہاکھ چھُ ییٚتٮ۪ن سافٹ گوٚمُت۔ اَمہِ پَتہٕ چھَلو وۄنۍ أسۍ یہِ اَکہِ دۄیہِ لَٹہِ ہُنٛدرِ آبہٕ۔ وۄنۍ کَڑو اَتھ یہِ سورُے آب أسۍ نٮ۪بر۔ وۄنۍ تھاوو أسۍ ییٚتٮ۪ن دانَس پٮ۪ٹھ بانہٕ اَکھ، اَتھ منٛز ترٛاوو وۄنۍ أسۍ تیٖل۔ تیٖل گرم گٔژھِتھ ترٛاوو وۄنۍ أسۍ اَتھ منٛز ٲلوٕ، یِمَن اَسہِ نیُک نیُک کٔرِتھ اوس تھوٚمُت۔ ییٖتِس کالَس ٲلوٕ فرٛاے گژھن، تیٖتِس کالَس دَگو یہِ ہاکھ أسۍ۔ ییٚتٮ۪ن نیوٗ اَسہِ گۄڈٕنٮ۪تھ رُہُن، یہِ ژیٹو اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز ہاکھ، یہِ تہِ ژیٹو اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، ہاکھ آو اَصٕل پٲٹھۍ ژیٹنہٕ۔ یَپٲرۍ چھِ یِم ٲلوٕ تہِ فرٛاے گٔمژٕ، یِم کَڑہوکھ وۄنۍ أسۍ یِم أکِس بانَس منٛز نٮ۪بَر۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ أتھۍ تِلَس منٛز گَنٛڈٕ۔ گَنٛڈٕ چھُ ییٚتٮ۪ن اَصٕل پٲٹھۍ فرٛاے کَرُن۔ گَنٛڈٕ یُتھُے فرٛاے گژھِ، اَتھ منٛز ترٛاوو وۄنۍ أسۍ ٹماٹر تہٕ نیٖلۍ مرژٕوانٛگن۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز نوٗن چمچہٕ اَکھ۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھٕ ٹھانٛڈ تیٖتِس کالَس، ییٖتِس کالَس یِم ٹماٹر سافٹ گژھن۔ 5 مِنٹہِ بعد تُلو وۄنۍ أسۍ ییٚتٮ۪ن ٹھانٛڈ تھوٚد۔ ٹماٹر چھِ ہیٚتمٕتۍ سافٹ گژھنہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، ٹماٹر چھِ ییٚتٮ۪ن سافٹ گٔمٕتۍ۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز لیٚدرِ چمچہٕ اَکھ، مرژٕوانٛگن چمچہٕ ڈۄڈ، جِنجر پاوڈر چمچہٕ اوٚڑ، بٲدیان پاوڈر چمچہٕ اَکھ، گرم مسالہ چمچہٕ اَکھ تہٕ دانہِ وَل پاوڈر چمچہٕ اَکھ۔ یِم سٲری مصالہٕ کَرہوکھ وۄنۍ أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس۔ تُہۍ ہیٚکِو وٕچھِتھ، مصالہٕ چھِ سٲری اَصٕل پٲٹھۍ مِکٕس گٔمٕتۍ۔ ٹماٹر تہِ چھِ ییٚتٮ۪ن فرٛاے گٔمٕتۍ اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ یَتھ منٛز ہاکھ، یُس اَسہِ دٔگِتھ اوس تھوٚمُت۔ ہاکھ تہِ چھُ ییٚتٮ۪ن ہلکہٕ فرٛاے کَرُن۔ تُہۍ ہیٚکِو وٕچھِتھ، ہاکھ تہِ چھُ ییٚتٮ۪ن فرٛاے گوٚمُت۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ تَتھ منٛز آبہٕ گِلاس زٕ۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھٕ ٹھانٛڈ، ییٖتِس کالَس اَتھ گرٛٮ۪کھ یِیہِ۔ 5 مِنٹہِ بعد تُہۍ ہیٚکِو وٕچھِتھ، اَتھ آیہِ گرٛٮ۪کھ۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز ٲلوٕ، یِم اَسہِ فرٛاے کٔرِتھ آسہٕ تھٲمژٕ۔ وۄنۍ تھاوو أسۍ یہِ لگ بگ 5 مِنٹَن دانَس پٮ۪ٹھ، ییٖتِس کالَس اَمِچ گرٛیوی کَم گژھِ۔ 5 مِنٹہِ بعد والو وۄنۍ أسۍ یہِ دانہٕ پٮ۪ٹھ بۄن۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ ریسِپی چھِ ییٚتٮ۪ن بالکل تیار۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ گرما گرم سٔرٕو بَتَس سۭتۍ۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سون أزیُک ویٖڈیو پسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔